کیٛاہ أزکِس ڈیٹس پٮ۪ٹھ ہٮ۪کوا أسۍ گرٛافٹِنٛگ ٹیپ رِموٗو کٔرِتھ، یُس اَسہِ ؤری 2027 منٛز گرٛافٹِنٛگ کٔرمٕژ چھِ؟ کیٛاہ اَمیُک ٹیپ ہٮ۪کوا أسۍ یَتھ جوٗن کِس first week, second week, third weeks منٛزٕے رِموٗو کٔرِتھ؟ السلام علیکم ورحمۃ اللہ، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس یَتھ ویٖڈیوَس منٛز۔ چوٗنٛکہِ آز چھُ جوٗنُک سیکنڈ ویٖک چلان تہٕ 4 دۄہ برونٛٹھ چھُ اَسہِ یَتھ گرٛافٹَس ٹیپ رِموٗو کوٚرمُت۔ تۄہہِ چھُ پتہ، اَسہِ ووٚن تَمہِ ساتہٕ کہِ أسۍ کرو یہِ انفارمیشن تۄہہِ سۭتۍ شیئر کہِ اَسہِ ما یی یَتھ گرٛافٹَس کانٛہہ پرابلم، لایک فراسٹ کنڈِشن، یا یہِ ما دَزِ، یہِ ما ہۄکھِ۔ لیکن تَنہٕ گٔے 4 دۄہ تہٕ أزکِس ڈیٹَس پٮ۪ٹھ چھُ یہِ ٹھیٖک ٹھاک گرٛافٹ، ییٚمیُک ٹیپ اَسہِ رِموٗو چھُ 4 دۄہ برونٛٹھ کوٚرمُت۔ أسۍ وَنو یِہوٚے زٔمیٖندارَن پنٛنٮ۪ن کہِ ییٚمہِ ساتہٕ تہِ أسۍ گرٛافٹِنٛگ ٹیپ رِموٗو کَرو، یۄس گرٛافٹِنٛگ اَسہِ ؤری 2027 منٛز کٔرمٕژ آسہِ، تھوڑا گژھِ ٹٮ۪مپریچَر آسُن medium. Medium in the sense کہِ ییٚمہِ ساتہٕ أسۍ یَتھ گرٛافٹِنٛگ ٹیپ کھولان چھُ، ییٚمیُک أنٛدرِم اٮ۪نوارَمٮ۪نٛٹ تہٕ نیٚبرِم اٮ۪نوارَمٮ۪نٛٹ چھُنہٕ سیم آسان، تھوڑا چھُ ٹٮ۪مپریچَر فٕلَکچُویشَنٕز آسان۔ لایک یَتھ منٛز چھُ آسان اَسہِ اَکھ ٹٮ۪مپریچَر مینٹین کوٚرمُت، یُس اَسہِ گرٛیٖن ہاوُس بَنومُت چھُ آسان ییٚمہِ مومجام سۭتۍ۔ ییٚمہِ ساتہٕ أسۍ یہِ رِموٗو چھِ کَران، یہِ چھُ نیٚبرِمِس ماحولَس سۭتۍ رَلان۔ مے بی کُنہِ ساتہٕ چھِ آسان فراسٹ کَنڈِشَنٕز تہٕ تَمہِ سۭتۍ تہِ چھُ پایوَنٛد خراب گژھان، یا کُنہِ ساتہٕ چھِ ہیٖٹ سٹرٛٮ۪س گژھان تہٕ تَمہِ سۭتۍ تہِ چھُ پایوَنٛد خراب گژھان۔ تہٕ سٲنۍ میسیج روزِ ہمیشہِ یِہوٚے، ییٚمہِ ساتہٕ تہِ تۄہہِ گرٛافٹِنٛگ ٹیپ رِموٗو آسہِ کَرُن، گۄڈٕ ترٛوو ہلکا پھُلکا کَٹ۔ وٕچھ سا، یَتھ منٛز چھُ اَسہِ وٕنہِ کَرنَے، یہِ تہِ چھُ اَکھ گرٛافٹ، ٹھیٖک؟ یَتھ منٛز چھُنہٕ وۄنۍ اَسہِ ٹیپ رِموٗو کَرنَے۔ گۄڈٕ ترٛاوو أسۍ یہِ ہلکا پھُلکا کَٹ لگ بگ اَکھ زانٛچہِ یوٚتامَتھ، پَتہٕ دِمو أسۍ اَتھ 2 دۄہ گیپ۔ 2 دۄہَن چھُنہٕ اَتھ رِموٗو کَرُن۔ 2 دۄہہِ بعد کَرو أسۍ ایٖزِلی رِموٗو، کٕہٕنۍ تہِ اِشوٗ یی نہٕ گرٛافٹَس۔ وۄنۍ چھُ کانٛہہ زٔمیٖندار چھُ دَپان، نہ حظ، بہٕ تُلہٕ اَمے ساتہٕ تھوٚد۔ ہاں، مسلہٕ چھُنہٕ کینٛہہ، تِم گرٛافٹ تہِ چھِ سٔروایِو کَران، مگر کُنہِ ساتہٕ چھُ ٹٮ۪مپریچَر فٕلَکچُویٹ گژھان تہٕ ییٚمہِ سۭتۍ پایوَنٛد خراب تہِ چھُ ہٮ۪کان گٔژھِتھ۔ اسی لیے محنت چھِ کٔرمٕژ، تہٕ وۄنۍ کَرہون یہِ تِتھَے پٲٹھۍ رِموٗو، ییٚمہِ سۭتۍ یہِ گرٛافٹ کَمپٕلیٖٹلی سیف روزِ یَتھ ؤری 2027 منٛز۔ بیٛاکھ چیٖز یُس أسۍ پنٛنٮ۪ن زٔمیٖندارَن وَنو کہِ ییٚمہِ ساتہٕ گرٛافٹ رِموٗو کوٚر، أڑۍ زٔمیٖندار چھِ اَمے ساتہٕ اَنان پٮ۪ٹھٕ پیسٹ تہٕ کَران چھِ، لایک دیودار چھِ أڑۍ کَران یا ٹرٛایسیٖل چھِ کانٛہہ کَران، سُہ چھِ یِم اَمی ساتہٕ اَنان تہٕ سۭتی سۭتی چھِ کَران۔ کم سے کم چھِ یَتھ 1 دۄہ گیپ دِنۍ، 1 دۄہَس گژھِ یَتھ اَصٕل پٲٹھۍ تاپھ پیوٚن، چوٗنٛکہِ ییٚمیُک مسلہٕ یُس آسان چھُ، یہِ چھُ أنٛدٕرۍ بہہ سۭتۍ آسان تھوڑا لوٚگمُت سُہ ہۄژنہِ ہیوٗ۔ ییٚمہِ ساتہٕ یَتھ تاپھ پٮ۪وان چھُ، یہِ چھُ رِکَوَر گژھان۔ 1 دۄہ بعد ہیٚکِو تُہۍ ایٖزِلی یَتھ پٮ۪ٹھٕ کانٛہہ تہِ ٹرٛایسیٖل پرٛوسیٖل، کانٛہہ تہِ پٮ۪ٹھٕ سُہ سَبسٹٮ۪نٕس کٔرِتھ یُس واٹَر پرٛوٗف آسہِ۔ ییٚمہِ ساتہٕ زٔمیٖندار یہِ ٹیپ کھولان چھُ، یہِ چھُ اَمہِ پَتہٕ سِمپلی دیودار، یُس اَسہِ یَتھ پٕلانٛٹَس کوٚرمُت چھُ، یہِ چھُ اَنان یِہوٚے دیودار، یِہوٚے سِٹَم پیسٹ، یہِ چھُ ییٚتھٮ۪ن تہِ کَران۔ ٹوٹلی اَکھ رانٛگ پرٛٮ۪کٹِس، چوٗنٛکہِ یَتھ منٛز چھُ آب تَران، یَتھ یوٗنیَنَس چھُ سُہ سَبسٹٮ۪نٕس، سُہ کیٚمِکَل مَتھُن یُس واٹَر پرٛوٗف آسہِ۔ لایک دیودار چھُ یا ٹرٛایسیٖل، ساروی کھۄتہٕ بیسٹ اوپشَن چھُ ٹرٛایسیٖل۔ ٹرٛایسیٖلُک پیسٹ چھُ یَتھ پٮ۪ٹھ کَرُن پیٚٹھمِس حِصَس، تہٕ اَمہِ سۭتۍ روزِ گرٛافٹ پوٗرٕ ؤریَس سیف۔